أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم بجو شال يسون سبجكت يوس ٹاپک سبجكت کشمیری کلاس 6 تہ سکور اسرات کمپلیٹ آج اس تمی کی کوسچن کرن بجو سوال نمبر 1 چھ ونان توس کت ہیرس چھ ونان بجو امک جواب چھ پشمین ژھاوجن ہندس ہیرس چھ توس ونان یعنی تم کچہ یمن کیل ژھاوجہ تہ ونان چھ تہنس ییرس تمن اس ییر چھ آسان تتھ چھ اس ونان توس شالس چھ واریاہ قسم پانژن قسمن ہند ناو لکھو بجو یم پرے اس راحت کہ شالن چھ واریاہ قسم تہ یہ چھ ونان اس تہ لکھو صرف پانژن قسمن ہند ناو جواب پان ترا پلہ دار دورِ دار حسن کُلی تہٕ وٹہِ چِکن بچو یِم چھِ پانٛژھ قٕسٕم شالن ہٕنٛدۍ یا کٲشرٮ۪ن شالن ہٕنٛدۍ پانٛژھ قٕسٕم سوال نمبر 3 چھِ شال وننہٕ باپتھ کَتہِ پٮ۪ٹھ چھِ یِوان پشمیٖن اَننہٕ بچو اَمیُک جواب چھُ شال وننہٕ خٲطرٕ چھِ پشمیٖن لداخ پٮ۪ٹھ اَننہٕ یِوان تُہۍ ہیٚکِو اَتھ لیکھِتھ یوٚتُے یوت لداخ پٮ۪ٹھٕ کٲنۍ شال وننہٕ مۄکھ کُس گام چھُ سٮ۪ٹھاہ مشہوٗر بچو سوال نمبر 4 چھِ وَنان کہِ کٲنۍ شال وننہٕ مۄکھ کُس گام چھُ زیادٕ مشہوٗر تہٕ اَمیُک جواب چھِ کانہِ ہوم یعنی کانہِ ہوم گام یُس چھُ سُہ چھُ کٲنۍ شال وننہٕ مۄکھ سٮ۪ٹھاہ مشہوٗر تہٕ بچو یِم ٲسۍ اَمہِ لیسنہِ ہِنٛدۍ کیٚنٛہہ کوسچنٕز تہٕ یَپٲرۍ چھِ أسۍ وَنان الف خانَس منٛز دِنہٕ آمٕتۍ پرٛٮ۪تھ کُنہِ لفظُک معنہِ ژھٲرِو بیٚیہِ خانَس منٛز پیکَم گوٗر گوٚو یہِ چھُ اَسہِ وٕچھُن پیکَم گوٗر شالہٕ باف پُرزٕ گوٚر سادٕ وول تار فروش تِبت بکال تہٕ مُقیٖم کُلۍ پھمبُک کاربار کَرَن وٲلِس چھِ تِبت بکال وَنان شالہٕ باف شال وَنَن وول پُرزٕ گوٚر گوٚو کھِچ پھِر تُلَن وول سادٕ وول گوٚو یعنی مۄے کَرَن وول تار فروش گوٚو یی نیرَن وول تہٕ وَنَن شیرَن وول تِبت بکال گوٚو تِبت بکال گوٚو پشمیٖن وووُر مُقیٖم گوٚو کُلۍ پھمبُک کاربار کَرَن وٲلۍ بچو یِتھ کٔنۍ گوٚو یہِ لیسَن اَمہِ پَتہٕ چھِ یِم لفظ وَرتٲیِو پنٛنٮ۪ن جُملَن منٛز توسہٕ توسہٕ چھِ تَتھ چھِ ییرَس وَنان یُس پشمیٖن ژھاوجَن نِش حٲصِل گژھان چھُ یا توسہٕ شال چھِ واریاہ قۭمتی آسان شال کٔشیٖرِ ہُنٛد شال چھِ واریاہ مشہوٗر دُشال دُشال چھِ مَرٕد وَلان دُسہٕ دُسَن چھِ وۄنۍ شالٕچ جاے رٔٹمٕژ مٲرۍ منظر کٲشرٮ۪ن شالَن چھِ کٲشرٮ۪ن کٲریٖگَرَن ہِنٛزَن اوٚنٛگجَن ہُنٛد مٲرۍ منظر ڈٲلۍ أسۍ چھِ شال پنٛنِس دوستَس ڈٲلۍ سوزان تہٕ بَچو یہِ اوس شال لیسَن یُس اَسہِ آز کَمپٕلیٖٹ کوٚر شُکریہ